کریمہ تھاو قبوٗل۔ اَسہِ کوٚر ٹایم آو نا حظ۔ بابا خالد صٲب۔ کٔرِو اَتھٕ نٮ۪بر سٲری۔ دعا کَرو، مولا، سون یہِ درود حضور پَرُن کٔرۍزِ قبوٗل۔ مولا، یِہُنٛد لول کَرُن کر قبوٗل۔ مولا، یِم بُزرگ چھِ سفید ریش۔ مولا، یِمن کر بخت بیٖنی نصیٖب۔ مولا، آمیٖن کٔرِو واریاہ۔ مولا، بخت بیٖنی کر نصیٖب۔ پۄچھَن ہُنٛد ہوش، چشمَن ہُنٛد گاش۔ مولا، یتھ جماعتس یۄس یہِ حاجت تس روا۔ مولا، باغات باغ وٲلۍ چھِ، مولا، یِنہٕ وول فصل تھاو محفوٗظ۔ مولا، یِنہٕ وٲلِس فصلس کر برکت۔ مولا، صحت کامل کر عطا۔ یہِ مجلس کر آباد۔ یہِ پروگرام کرن وٲلۍ کر آباد۔ آل جموں و کشمیر تحریک صوت الاولیاء۔ آل جموں و کشمیر تحریک صوت الاولیاء۔ اللہ تعالیٰ کٔرِنو قبوٗل۔ انشاءاللہ تُہۍ بوٗزِو خصوٗصی خطاب، یِم چھِنہٕ کُنہِ تعارُفُک محتاج۔ تُہۍ زٲنِو انشاءاللہ المفتی قاضی شکیل احمد مصباحی، تہٕ یِم زَن وادی کشمیٖرٕکۍ ساسہٕ بَدٮ۪ن، ہَتہٕ بَدٮ۪ن دِلَن ہٕنٛدۍ دَرکَن چھِ الحمدللہ۔ تہٕ تُہۍ بوٗزِو یِہُنٛد خطاب وَژھِ تہٕ وَنجہِ، خاص کر یوٗتھَس، یُس جوان، تہٕ یِہُنٛد خطاب چھُ زیادٕ پَہَم یِمنٕے یہِ بوزنٕچ کوٗشِش کَرٕنۍ اور سَمجھنٕچ کوٗشِش کَرٕنۍ، کیٛازِ وٕنکیٚس چھُ ہر رنٛگہٕ عملی مٲدانَس منٛز تہِ چھُ یِوان أمِس سٲنِس اعتقٲدی نوجوانَس اٹیک کرنہٕ، تہٕ اعتقاد کہِ حوالہٕ تہِ چھُ أمِس یِوان اٹیک کرنہٕ، تہٕ تَس چھُ دوا آز انشاءاللہ مفتی قاضی شکیل احمد مصباحی صٲبُن خطاب۔ تُہۍ بوٗزِو انشاءاللہ ہَتہٕ بَدٮ۪ن سوالَن نیرِ تۄہہِ جواب یِہنٛدِس خطابَس منٛز۔ یِم چھِنہٕ کُنہِ تعارُفُک محتاج۔ الحمدللہ، الحمدللہ، اللہ تعالیٰ پوٗشِن یِہُنٛد سایہِ۔ تُہۍ چھِوا یژھان؟ تُہۍ بَڑِ کٔرِو آمیٖن۔ مولا یِہُنٛد سایہِ پوشناو۔ یَپٲرۍ پَکَن تَپٲرۍ کَر حفاظت۔ مولا یَپٲرۍ پَکَن تَپٲرۍ حفاظت۔ الحمدللہ۔ تہٕ یِمَن کٔرِن جایہِ جایہِ عزت عطا۔ بیٚیہِ کٔرِن علمَس علمَس منٛز ہُرٮ۪ر۔ مولا علمَس علمَس منٛز ہُرٮ۪ر۔ مولا تھاو امن و امان۔ السلام علیکم۔ نعرۂ تکبیر، نعرۂ رسالت، نعرۂ رسالت، نعرۂ غوثیہ، مفتی قاضی شکیل احمد مصباحی صاحب، مفتی قاضی شکیل احمد مصباحی صاحب، مفتی قاضی شکیل احمد مصباحی صاحب، آل جموں و کشمیر تحریک صوت الاولیاء، آل جموں و کشمیر تحریک صوت الاولیاء، مفتی صاحب قدم بڑھاؤ، مفتی صاحب قدم بڑھاؤ۔ بندۂ پروردگارم، امتی احمد نبی۔ لولن دیوا آواز سٲری؟ بڑِ ؤنِو انشاءاللہ۔ بندۂ پروردگارم، امتی احمد نبی، دوست دار چار یارم، تابع اولاد علی، مذہب حنفیہ دارم، ملت حضرت خلیل، خاک پائے غوث الاعظم، زیر سایہ دلبرو اتھ کھد کھالس زو جان کر ہے فدائے۔ دلبرو اتھ کھد کھالس زو جان کر۔ لولن دٔپِو دلبرو اتھ کھد کھالس زو جان۔ یکسر بٔسِتھ چھِ زٕ عالم، پوشیدٕ چھے ماورٲیی۔ یکسر بٔسِتھ چھِ زٕ عالم، پوشیدٕ چھے ماورٲیی۔ دلبرو اتھ خد خالس زو جان کر ہے۔ دردٕچ نَے ییٚلہِ چھِ نالان، تیٚلہِ گرٛایہِ زُلفن چھِ ماران۔ دردٕچ نَے ییٚلہِ چھِ نالان، تیٚلہِ گرٛایہِ زُلفن چھِ ماران۔ عاشقن سیٖنہٕ گٔے بِریان، یارس چھِ یار سٕنٛز دُہٲیی۔ عاشقن سیٖنہٕ گٔے بِریان، یارس چھِ یار سٕنٛز۔ دلبرو اتھ خد خالس جان کر ہے فدا۔ لولن ؤنِو سٲری، دلبرو اتھ خد خالس زو جان۔ مسجد صبحن تہٕ شامن، یُس دارِ سیٖنہٕ لُکہٕ بامن۔ مسجد صبحن تہٕ شامن، یُس دارِ سیٖنہٕ لُکہٕ۔ پھیران شہرن تہٕ گامن، رنگہٕ رنگہٕ ڈیشن خۄدٲیی۔ پھیران شہرن تہٕ گامن، رنگہٕ رنگہٕ ڈیشن خۄدٲیی۔ دلبرو اتھ خد خالس زو جان کر ہے فدایی۔ بڑٕ ؤنِو یا رسول اللہ، یا حبیب اللہ۔ دلبرو اتھ خد خالس زو جان کر ہے فدایی۔ یکسر بٔسِتھ چھِ زٕ عالم، پوشیدٕ چھے ماورٲیی۔ یکسر بٔسِتھ چھِ زٕ عالم، پوشیدٕ چھے ماورٲیی۔ وِزِ وِزِ کھالن مےٚ دارس، غم ما چھُ تس بال یارس۔ وِزِ وِزِ کھالن مےٚ دارس، غم ما چھُ تس بال یار۔ دپان کیٛاہ کرٕ بہٕ تِہنٛدِس امارس، نالہِ چھم عشقٕنۍ گدٲیی۔ کیٛاہ کرٕ بہٕ تِہنٛدِس امارس، نالہِ چھم عشقٕنۍ گدٲیی۔ دلبرو اتھ خد خالس زو جان۔ دلبرو اتھ خد خالس زو جان۔ پنجرس اندر چھُس پھٔسِتھ باز، آواز نَے چھُم سورنَے ساز۔ پنجرس اندر پھٔسِتھ چھُس بہٕ باز، آواز نَے چھُم سورنَے ساز۔ مگر یارٕے چھُم ہمدم تہٕ ہمراز، یارس منگان چھُس رہٲیی۔ یارٕے چھُم ہمدم تہٕ ہمراز، یارس منگان چھُس۔ دلبرو اتھ خد زو جان کر۔ یکسر بٔسِتھ چھِ زٕ عالم، پوشیدٕ چھے ماورٲیی۔ یکسر بٔسِتھ چھِ زٕ عالم، پوشیدٕ چھے ماورٲیی۔ ربا منگان چھِ از یہِ جماعت عبدالآباد، ربا از یہِ گام عبدالآباد، از یِم نوجوان عبدالآباد۔ رۄبا، یِم بُزرگ تھاو بصحت و سلامت۔ رۄبا، یِمن سفید ریشن بُزرگن زیٖٹھ صحتٕچ عمر عطا، عزتٕچ عمر عطا، ایمانٕچ عمر عطا۔ رۄبا، اسہِ سارنٕے تھاو مولا کریم، کر اصلُک ہدایت، اسہِ سارنٕے رٕژرُک ہدایت۔ رۄبا، یِم نوجوان چھِ ییٚتٮ۪ن جمع سپدیمٕتۍ، اے رۄب، یِہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن ہاو یِہُنٛد رُت بہار۔ اگر کانٛہہ بُرٲیَن منٛز گرفتار، رۄبا، أزۍ کرُکھ ہدایت۔ رۄبا، أزۍ کرُکھ ہدایت۔ آز کرُکھ اسلامُک ہدایت، آز کرُکھ دیٖنُک ہدایت۔ پوشوُن ہدایت کرُکھ سانہِ پروردگار، بپاسِ نبی مختار علیہ الصلوۃ والتسلیم۔ آمین برحمتک یا ارحم الراحمین۔ قابل قدر ذی عزت برادر مکرم مولانا اعجاز احمد بلخی صاحب و دیگر علماء کرام، بزرگان دین و ملت، نوجوان ساتھیو، عزیزو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ انتہائی ادب و احترام سان بنن لاتعداد حمد و ثنا در بارگاہ وحدہ لا شریک۔ لا شریک پروردگار سٕنٛدِس بارگاہس منٛز بنن سانہِ طرفہٕ انتہائی ادب و احترامن حمد و ثناہٕچ سوغات۔ بیٚیہِ بنن انتہائی ادب و احترام سان درود و سلامن ہٕنٛدۍ دٲلۍ بر ذاتِ اقدس جناب حضرت محمد۔ یہِ حدیث چھُس بہٕ یوں اکثر بیان کران، از کرٕ بیٚیہِ اکہِ لٹہِ تۄہہِ برونٛٹھ کنہِ بیان، تاکہ تۄہہِ ترِ فکرِ یُس یہِ سون درودٕچ آواز چھِ، یہِ چھَنہٕ تُہنٛزِ بٮ۪ن پتھرِ منٛزٕے یوت روزان کینٛہہ، یہ کہیں جا کے اجابت کے دروازے سے ٹکرا کے واپس آتی ہے۔ بے شک، بے شک۔ أسۍ چھِ ونٲنی کٲشِرۍ پٲٹھۍ، ساسہٕ بزنٕے سلام، نٔے حظ اقبال، وعلیکم کٔرِو۔ اب اگر میں آپ کو گارنٹی دے دوں کہ آپ نے جو بھی سلام پیش کیا، تتھ چھُ جواب میلیومُت از دہانِ جناب محمد عربی۔ خوشی گژھیا کِنہٕ کِہیٖنۍ نہٕ؟ سلامن منٛز گژھیا اضافہٕ کِنہٕ کمی تیٚلہِ؟ اضافہٕ انشاءاللہ۔ ییٚمِس گارنٹی میلہِ کہِ أہنٛزن سلامن چھُ جواب دیُتمُت جناب محمد۔ یہ سلامیں یہیں تک نہیں ٹکراتی ہیں۔ اور میں جو انشاءاللہ روایت کروں، بڑی مستند پیش کرنے جا رہا ہوں۔ سننے والے ہونے چاہیے، یاد رکھنے والے ہونے چاہیے۔ میرا تو پیغام یہ ہے نا، غیروں سے کہا تم نے، غیروں سے سنا تم نے، کچھ ہم سے کہا ہوتا، کچھ ہم سے سنا ہوتا۔ اے میانیو عزیزو، ابو داؤد شریف، صحاح ستٕچ معتبر کتاب سنن ابو داؤد، أتھۍ منٛز چھُ لیکھِتھ کائناتُک سردار علیہ الصلوۃ والتسلیم چھِ ارشاد فرماوان، فرماوان، ما من احد یسلم علی۔ کائناتُک سردار علیہ الصلوۃ والتسلیم فرماوان، اے میانیو یارو عزیزو بوٗزِو، کائناتُک سردار علیہ الصلوۃ والسلام فرماوان، یانۍ تۄہہِ منٛز کانٛہہ اکھاہ مےٚ پٮ۪ٹھ چھُ سلام سوزان۔ تۄہہِ منٛز یانۍ مےٚ پٮ۪ٹھ کیٛاہ کران کانٛہہ؟ أسۍ چھا سٲری سوزان؟ نہ، سوزان چھا کِنہٕ کِہیٖنۍ نہٕ؟ گوٚو، أسۍ چھِ سٲری۔ اہن حظ، گژھان کیٛاہ؟ تہِ ؤنِو حظ سانہِ محبوب۔ فرماوان، رد اللہ علی روحی، تُہۍ چھِو سلام مےٚ سوزان، پروردگار چھُم روحِ پاک واپس سوزان۔ تُہۍ کیٛاہ چھِو کران؟ پروردگار چھُم روحِ پاک۔ سانہِ محبوب گژھان کیٛاہ؟ اتھ کیٛازِ پٮ۪وان روحِ پاکس واپس یُن؟ دوٚپُن، حتی ارد علیہ السلام، مےٚ چھُ پٮ۪وان أمِس سلام کرن وٲلِس سلامہِ جواب عنایت کرُن۔ نہ، ییٚتہِ چھُ وۄنۍ کِنہٕ کِہیٖنۍ نہٕ۔ أڑۍ دَپان فرشتہٕ چھِ واتناوان، أڑۍ دَپان پانے چھُ بوزان، مےٚ چھُنہٕ مسلے۔ ژٕ چاہے پانہٕ وَن تہٕ ژٕ چاہے، تُہۍ چھِوا میٲنۍ کتھ پانے بوزان؟ نہ، تۄہہِ تام تہِ چھِ یہِ آواز فرشتہٕ واتناوان۔ برونٛٹھ کنہِ ٲسِتھ چھِ میٲنۍ آواز تۄہہِ تام کُس واتناوان؟ یتھ چھُکھ ژٕ پانے ونان، ہۄتھ چھُکھ ونان ژٕ فرشتہٕ واتناوان۔ اصل چھُ چِڑ نا، یہِ چھُ یژھان کمزور ہاوُن محبوبس۔ میری بات آپ سامنے ہو کر مائک کی آواز سے سن کر بھی میں ایک اعلاناً کہتا ہوں، آپ لوگ نہیں سنتے ہو جب تک فرشتے آپ تک میری بات نہیں پہنچاتے۔ مگر تیٚلہِ تہِ چھُکھ ژٕ دپان بہٕ چھُسے پانے بوزان۔ محبوبس نِش چھِ یِمے فرشتہٕ واتناوان۔ تتھ چھُکھ ژٕ نوٗن میں نُکتہ یژھان کڑُن۔ اصل چھُے ژےٚ تٔمۍ سٕے سۭتۍ عداوت، اسہِ سۭتۍ کیٛاہ جنگ چھُے؟ نہ، کتھ چھُوا سمجھ لگان کِنہٕ؟ بہرحال، ہمیں کوئی مسئلہ نہیں۔ ژٕ چھُکھا ونان فرشتہٕ چھِ واتناوان، ژٕ چھُکھا دپان پانے چھُ واتان؟ کوئی غم نہیں، جس طرح آپ مان لو۔ مگر اسہِ چھُ بوٚڑ چیٖز، أسۍ چھِ سلام سوزان کٲنٛسہِ، تتھ چھُ اسہِ جواب۔ حضور علیہ الصلوۃ والسلام فرمان، حتیٰ ارد علیہ السلام، ییٚلہِ مےٚ یہِ غلام چھُ سلام سوزان، بہٕ چھُس أمِس سلام جواب عنایت کران۔ اب اس سے بڑھ کر ہمیں کیا چاہیے؟ ییٚمِس غلامس از دہانِ محمد عربی علیہ السلام سلام جواب میلیو، وَن حض، یہِ چھُنہٕ حض کامیاب؟ لہذا میانیو عزیزو، وۄنۍ ییٚلہِ تُہۍ درود سلام ٲسِو پران، یقین ٲسۍزیو تھاوان، کامل یقین ٲسۍزیو تھاوان، اوے ٲسۍ أسۍ سلامہِ منٛز تھوڑا پنٕنۍ ہیت بدلاوان۔ اوراد چھِ أسۍ ییٖژ پران، سلامہِ وِزِ چھِ أسۍ تھوڑا بدلاوان، ہا؟ سلام منٛز، یہِ چھُنہٕ نوٚو طریٖقہٕ کینٛہہ، یہ کہیں سے آیا ہے، طریقہ بتایا گیا ہے۔ ٹاٹھیو، اب سلام پیش ہونے جا رہا ہے اور اس کا جواب ملنے والا ہے روضہ رسول سے انشاءاللہ۔ نعرہ تکبیر، نعرہ رسالت، نعرہ غوثیہ، نبی کا دامن، نبی کا دامن۔ تُہۍ چھِوا ییٚتہِ؟ یہِ چھُ سلامہِ جواب۔ بیٚیہِ کَمہِ دربار؟ از دربارِ جناب محمد۔ ہے کسی میں ہمت اس حدیث کو چیلنج کرے؟ کسی میں ہمت نہیں۔ اس حدیث کے نیچے ان لوگوں نے بھی، یِم ضعیف ضعیف چھِنا ونان، سُہ تہِ چھُ مجبوٗر گوٚمُت البٲنی صٲب بِہُن۔ تٔمۍ چھُ ووٚنمُت اتھ حدیثس بۄنہٕ کنہِ، دوٚپمُت چھُن، "هذا حدیث صحیح، یہ حدیث تو بڑی صحیح حدیث ہے۔" کتھ چھُوا سمجھ یِوان کِنہٕ کِہیٖنۍ نہٕ؟ تو بہرحال عزیزانِ محترم، ییٚلہِ تُہۍ وۄنۍ درود ٲسِو پران، سلام ٲسِو سوزان، یہِ ٲسِو ییٚمہِ عقیٖدٕ سوزان، بہٕ چھُس سلام سوزان، جواب چھُ دِوان جناب محمد۔ ہُشارے چھُوا کِنہٕ کِہیٖنۍ؟ یہِ چھُ دربار، یہِ چھُ دربار۔ اَتہِ چھُنہٕ خٲلی کٕہٕنۍ نیران۔ اَتہِ چھُ خٲلی اَکُے گژھان، یُس ازلی محروم آسہِ، سُہ چھُ اَتہِ گژھان خٲلی۔ اَتہِ گوٚژھ منٛگنُے یوت تَگُن۔ بڑِ ؤنِو، اَتہِ گوٚژھ۔ اللہ اللہ مسلمانو، یہِ چھُ دربار، سُہ دربار، ییٚمہِ دربار منٛز نہٕ کانٛہہ خٲلی نیران۔ یہ دربارِ محمد ہے، یہاں اپنوں کا کیا کہنا۔ ؤنِو بڑِ، یہ دربارِ محمد ہے، یہاں اپنوں کا، یہاں سے غیر بھی خالی ہاتھ جایا نہیں کرتے۔ ییٚتہِ ییٚلہِ غٲر تہِ ٲسۍ نا، حضوٗر ٲسۍ نہٕ تس تہِ دَکہٕ دِوان۔ اللہ اللہ مسلمانو، مےٚ چھِ پٮ۪وان یاد صحابہ کرام، وقتٕکۍ مسلمان نہٕ کینٛہہ، یِمن ژَلہِ ہِنٛدۍ تُہنٛدِ برابر تہِ چھُنہٕ یِہُنٛد دیٖن ایمان کینٛہہ۔ مےٚ چھُنہٕ تران فِکرِ تھوٚومُت کیٛاہ چھُ۔ تِم یار یِم اولین توحید وٲلۍ ٲسۍ، انہیں جب مسئلہ پیش آتا ہے، تِم ٲسۍ دَو ترٛاوان در دربارِ محمد۔ آؤ ذرا میں ذرا روایتیں پیش کر کے آپ کے سامنے رکھنا چاہتا ہوں۔ یار یِمن ناو چھُس ابو ہریرہ، بڑِ ؤنِو، یار یِمن ناو کیٛاہ چھُس؟ اہن سا ابو ہریرہ کیٛاہ دلیٖل ودان ودان آو؟ اے ابو ہریرہ کیٛاہ دلیٖل؟ دوٚپُن، مےٚ ونیو ماجہِ ژان ایمان۔ مےٚ ونیو ماجہِ۔ تٔمۍ ووٚن تورٕ بدرتھ، مگر کٔمِس متعلق؟ محبوبس متعلق۔ یہِ گوٚو نہٕ مےٚ وۄنۍ برداشت۔ اچھا، حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ چھِنہٕ یِم کلمات تہِ لیکھمٕتۍ کینٛہہ، ماجہِ کیٛاہ ووٚن۔ أمِس گوٚو نہٕ یِم برداشت۔ یہ نہیں تمہاری طرح تم یہ کہتے پھرتے ہو، مر کر مٹی میں مل گئے، یہ کہتے رہتے ہو، اللہ کے رسول کے علم کو چوپایوں کے ساتھ، جانوروں کے ساتھ تشبیہ تم لوگ دیتے ہو۔ حضرت ابو ہریرہ چھُنہٕ برداشت کران ماجہِ کیٛاہ الفاظ ؤنۍ حبیب کریم علیہ الصلوۃ والتسلیمس متعلق۔ یہِ چھُ تِم الفاظ حذف کران، صرف یِمن منٛز لگان۔ اہن سا، کیٛاہ دلیل ابو ہریرہ؟ دوٚپُن، میانہِ محبوب، کٔرِو نہ حض مہربٲنی۔ اہن سا، کیٛاہ دلیل چھِ؟ دوٚپُن، میانہِ ماجہِ کٔرِو ہدایتُک دعا۔ بڑِ ؤنِو میانہِ۔ حضرت ابو ہریرہ دپان، کٔرِو نا، یتھ کیٛاہ کرو یتھ؟ ابو ہریرہ چھُ یِوان ودان ودان۔ ابو ہریرہ چھُ یِوان ودان ودان در دربارِ جناب محمد۔ حضور علیہ الصلوۃ والسلام فرموس، ابو ہریرہ، کیٛاہ دلیل؟ دوٚپُن، ہتہٕ حض کرکھ نہ حض مہربٲنی، ابو ہریرہ سٕنٛز ماجہِ کرکھ دعا۔ ونٕنۍ کیٛاہ گژھِ؟ یہِ مےٚ وُنۍ گۄڈٕنیتھ ژلیو نیٖرِتھ۔ کیٛاہ؟ میانہِ ماجہِ کٔرۍتو دعا۔ مگر نہ، یہِ چھُ یِوان اورٕ دپان، سانہِ محبوب کرکھ نہ حض مہربٲنی۔ اہن سا، کیٛاہ؟ ابو ہریرہ سٕنٛز ماجہِ کٔرۍتو۔ زن چھُ ابو ہریرہ بدل، برونٛٹھ کنہِ چھُ آمُت بدل۔ اتھ چھِ ونان کٲشِر پٲٹھۍ، فرسٹ پرسن چھُ والان کتھ مقامس پننِس؟ تھٲڈ پرسنس۔ نتہٕ گوٚژھ ونُن، ہتہٕ حض کرکھ نہ حض مہربٲنی، میانہِ ماجہِ کٔرِو ہدایتُک دعا۔ ونان کیٛاہ؟ ہتہٕ حض کٔرِو نا مہربٲنی، ابو ہریرہ سٕنٛزِ ماجہِ کٔرِو دعا۔ حضور علیہ الصلوۃ والسلامس نِش ما کھٔٹِتھ کینٛہہ؟ ییٚلہِ حضور توجہ کرن، پتہٕ چھُنہٕ کھٔٹِتھ روزان۔ حضور علیہ الصلوۃ والسلامو تُلۍ دستِ پاک تھوٚد، دعا کوٚرُکھ، اے پروردگارِ عالم، ابو ہریرہ سٕنٛزِ ماجہِ کر ہدایت۔ ونٕنۍ کیٛاہ گژھِ؟ یِہٕنٛزِ ماجہِ کر ہدایت۔ ونان کیٛاہ؟ یہِ چھُ أمِس پَے، محبوبس چھِ پَے أمِس محبس کیٛاہ ضروٗرت۔ أمِس چھُ کیٛاہ تام مسلہٕ، حضور علیہ الصلوۃ والتسلیمس چھِ۔ اے میانہِ پروردگار، کرکھ نا مہربٲنی، کرکھ نا مہربٲنی، ابو ہریرہ سٕنٛزِ ماجہِ کرکھ ہدایت۔ فرمان، ابو ہریرہ چھُ دعا بوٗزِتھٕے اتہِ نیران، اورٕ آو ودان ودان، یورٕ درٛاو اسان اسان۔ بڑِ ؤنِو، یورٕ کیٛاہ درٛاو؟ ہتہٕ حض وُنے دعا یوت گوٚمُت۔ ژٕ کوٚت چھُکھ سیدان؟ یِمن اوس برابر یِہوٚے عقیٖدٕ، یِہوٚے عقیٖدٕ کوٚر اَسہِ پیش، یِہوٚے عقیٖدٕ واتنوو اَسہِ تام اولیاء کرامو، ییٚمِچ ترجمٲنی کٔرٕس پتہٕ امام اہل سنت علیہ رحمہ، اعلیٰ حضرت امام عشق و محبت امام اہل سنت علیہ رحمہ۔ فرمون، اجابت نے جھک کر گلے سے لگایا، بڑی ناز سے جب دعائے محمد۔ امام اہل سنت علیہ رحمہ فرمائے، ییٚلہِ حضور چھُ دعا کران، اتھ چھُنہٕ وۄنۍ سونٛچنُے یہِ گژھِ ہا قبوٗل، اتھ چھُ قبوٗلیت اورے میٖٹھ کران یہِ۔ ہے ابو ہریرہ، یِہوٚے عقیٖد، یِہوٚے عقیٖد چھُ، یِہوٚے عقیٖد چھُ۔ وُنہِ چھُ دعا کرنے، ابو ہریرہ نکلتے ہیں مسکراتے مسکراتے۔ ییٚلہِ گرٕ چھُ واتان، بڑِ ؤنِو، ییٚلہِ موج چھس آواز دِوان، ابو ہریرہ نیٚبرٕ کنی ٹھوہر۔ فرماوان، بہٕ چھُس کن دِوان، اما دلیٖل کیٛازِ، مےٚ کیٛازِ پیوٚو نیٚبرٕ کنی رُکُن؟ دوٚپُن، مےٚ بوٗز آبہٕ ٹاس راے، موج چھِ غسل کران۔ ماجہِ ییٚلہِ غسل مۄکلیو کٔرِتھ، أمۍ ییٚلہِ پلو پۄشاک لٲگۍ، سکارفس منٛز کٔرٕن جلدی، ڈُپٹس منٛز کٔرٕن جلدی، اتھٕ دجہِ منٛز کٔرٕن جلدی۔ دوٚپُن، ابو ہریرہ اندر آ جا اور مجھے اپنے محبوب کا کلمہ پڑھا کر مسلمان بنا دے۔ اے ابو ہریرہ، آ جا اندر، مجھے اپنے محبوب کا کلمہ پڑھا کر مسلمان کر دے۔ اللہ اکبر، اللہ اکبر۔ ابو ہریرہ اندر یِوان، کلمہٕ پرناوان، مسلمان بناوان، نٮ۪بر نیران، واپس گژھان ودان ودان در دربارِ جناب محمد عربی۔ حضور فرماوان، میانہِ ابو ہریرہ، اب کیا ہو گیا؟ اب کیا ہو گیا؟ ہتا وُنۍ اکھ ودان ودان اسان اسان سوٗزمکھ نا۔ اہن حظ میانہِ محبوب، ادٕ وۄنۍ کیازِ آکھ بیٚیہِ ودان ودان؟ دوٚپُن، ٲدۍ کِس ودنس تہٕ وٕنکٮ۪ن کِس ودنس آز فرق۔ ٲدیُک ودُن اوسُم غمُک، میانہِ محبوب، میانہِ ماجہِ میلیو ہدایت۔ ییٚتہِ چھُوا کِنہٕ کِہیٖنۍ؟ میانہِ ماجہِ چھُ دربار۔ اَتہِ گوٚژھ بانہٕ آسُن رَٹنُک۔ اَتہِ گوٚژھ بانہٕ آسُن۔ وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ۔ یہِ چھُے ژےٚ تہِ حُکُم، یہِ چھُ مےٚ تہِ حُکُم۔ بالخصوص چھُ یہِ حُکُم جناب محمد۔ ژےٚ نِش یی سٲیِل تہٕ ژٕ دِہَس نہٕ دَکہٕ کینٛہہ۔ اہن حظ، محبوٗبَس نِش گژھِ سٲیِل تہٕ سُہ دِیہِ سا دَکہٕ۔ کتھ چھُوا سمجھ یِوان؟ اگر اسہِ چھُ حُکُم، تۄہہِ نِش یی سٲیِل، دَکہٕ دیٖزیوس نہٕ۔ ییٚلہِ نہٕ اسہِ چھُ یہِ اجازت، ییٚلہِ وۄنۍ محبوٗبس نِش یی سٲیِل گژھِ۔ یِمن چھُ باسان موٗد مۄکلیو۔ کانٛہہ تہِ اِنسان، یِمن کیٛاہ باسان؟ یہِ چھُ اسہِ تہِ ظٲہرا گوٚمُت ذہنس منٛز، موٗد مۄکلان چھُنہٕ۔ یہِ گوٚو تیٚلہِ کُفری عقیٖدٕ۔ اہن حظ، کیٛازِ؟ دَپان موٗد وۄنۍ گوٚو أمِس اصل عالمِ ٲخرت سٹارٹ۔ کتھ چھُوا سمجھ یِوان؟ دُنیا ترٲیِتھ عالمِ ٲخرتس کُن یُس أمِس پکُن چھُ، یتھ منٛز أمِس عالمِ برزخ چھُ، بُتھِ چھس قیامت، تمہِ پتہٕ چھُ جنت تہٕ جہنم، یہِ چھُ اتے پٮ۪ٹھ سٹارٹ گژھان۔ ثواب چھُ اتے پٮ۪ٹھ سٹارٹ گژھان۔ از تام کیٛاہ کوٚرُتھ؟ یہِ کوٚرُتھ ژےٚ زٔمیٖنس پٮ۪ٹھ۔ اتھ چھُ جزا سزا کتہِ پٮ۪ٹھ گژھان شروٗع؟ دُنیا منٛز نیرنہٕ پٮ۪ٹھ۔ یِم دپان موٗد مۄکلیو، مۄکلان چھُنہٕ۔ اوٚتانۍ اوس چٲنِس بٕڈِببس مٔنٛزۍ، ییٚلہِ نہٕ یہِ بوزنٕے اوس، سُہ اوسُکھ گژھان دُکانس پٮ۪ٹھ، اورٕ انان مِشیٖن۔ ببو، وۄنۍ بوزکھ ژٕ اکے ٹھسہٕ۔ وۄنۍ نہ چھُے ژےٚ کنس منٛز کرٛٮ۪کہٕ دِنہِ۔ اہن سا، کیٛازِ؟ مےٚ أنی ژےٚ مِشیٖن، تھٲونس مِشیٖن لٲگِتھ، سیٚلہِ ہن لٲگِتھ۔ یہِ چھُ بوزان از تُرن، آلو چھِ آسان، وۄنۍ چھِ آسان ٹھس گژھنَے، بب چھُ آسان سہرن ووٚتھمُت۔ وۄنۍ ییٚلہِ اتھ سیلہٕ مۄکلے، بیٚیہِ گٔے، ہے، سیلے مۄکلے، گوٚو یہِ سیل اننہِ۔ اہن حظ، وۄنۍ ییٚلہِ یہِ واپس آو، سیل لٲگِتھ، وۄنۍ گوٚو کینٛہہ کال، بب گُزریو۔ أمِس کٔڑٕکھ یہِ سیل نٮ۪بر۔ کِنہٕ مِشیٖن تہِ؟ ہے، مِشیٖن تہِ حظ نٮ۪برٕے۔ زَن نَمَن ہُنٛد مَل تام چھِ کَڑان۔ گٔکھٕڑ چھِنہ دِوان؟ مَل رَل نہ چھِ ترٛاوان؟ کِنہٕ مِشیٖن چھِ اَڑٮ۪ن سۭتۍ ترٛاوان؟ مِشیٖن تہِ چھِ نٮ۪بر یِوان کَڑنہٕ۔ اوٚتانۍ اوس نہٕ یہِ مِشیٖن لٲگِتھ، ییٚلہِ نہٕ سیل آسہِ ہے بوزان کینٛہہ۔ اہن حظ، وۄنۍ کیٛاہ گژھِ؟ دَپان، یانۍ وۄنۍ تُہۍ یہِ قبرِ منٛز ترٛٲیُن۔ بخاری بتا رہی ہے، بخاری بول رہی ہے۔ اہن حظ، ونان کیٛاہ؟ دَپان، ونان تہِ یہِ فرموو کائناتٕکۍ محبوب علیہ الصلوۃ والسلام، فرموو، وۄنۍ ییٚلہِ امہِ قبرِ کِنۍ نیرن وول، امہِ قبرستان کِنۍ نیرن وول نیران چھُ، بب چھُ وۄنۍ أہنٛزن چپنٮ۪ن ہٕنٛز ٹاس راے تہِ بوزان۔ ایک عالم تھا، ییٚلہِ نہٕ مِشیٖن ورٲے بوزنٕے اوس، اب مشین باہر ہے، اب مشین کا استعمال نہیں، لیکن اللہ نے ایسی قوت عطا کی ہے، ایسی سماعت عطا کی ہے۔ وۄنۍ چھُ پکن وٲلۍ سٕنٛز بوٗٹہٕ ٹاس راے تہِ بوزان۔ أمِس ہُریووا کِنہٕ چھۄنیوس؟ یہ کیا کہتے ہیں لوگ؟ یہِ گوٚو چٲنِس ببہٕ سُنٛد حال، میٲنِس ببہٕ سُنٛد حال۔ یِم اولیاء کرام آسہِ، تِمن کس سماعتُک کیٛاہ عالم آسہِ؟ یِم صحابہ کرام آسہِ، ان کا کیا مقام ہوگا؟ جو انبیاء کرام ہوں گے، ان کا کیا عالم ہوگا؟ پھر جب کائنات کے محبوب کی بات آئے گی تو پھر ان کا عالم کیا ہوگا؟ خلق سے اولیاء، اولیاء سے رسول، اور رسولوں سے اعلیٰ ہمارا نبی۔ کتھ چھُوا سمجھ یِوان کِنہٕ کِہیٖنۍ؟ نہ سمجھا چھُوا یِوان؟ بہٕ چھُس یژھان بالکل نہ سُہ سہل بنٲیِتھ تۄہہِ آپراوُن، تۄہہِ دِلس منٛز بساوُن۔ تہٕ مےٚ چھِ اُمید یِہوٚے تُہۍ ٲسِو انشاء اللہ تعالیٰ یہِ۔ مےٚ تہٕ کٔر گۄڈٕنیتھٕے کتھ، یہِ چھُ دربار، ییٚمہِ دربار منٛز چھُنہٕ خٲلۍ نیران، مگر ضروٗرت چھِ دربارس منٛز گوٚژھ تگُن یُن تہٕ بیٚیہِ گوٚژھ دربارس منٛز منٛگُن تگُن۔ یِم دپان میلنٕے چھُنہٕ۔ دوٚپُس، بالکل چھُنہٕ میلنٕے۔ اہن حظ، تُہۍ چھِو دپان میلان چھُ، ہے، تُہۍ چھِو دپان نہ میلان، أسۍ چھِ ونان میلان۔ پوٚز چھِ دۄنوَے کتھ، میلان چھُنہٕ تٔمِس ییٚمِس نہٕ ادب، میلان چھُ تٔمِس ییٚمِس منٛگُن تگان۔ میں پیش کر دوں گا احادیث کی روشنی میں انشاءاللہ۔ حضور علیہ الصلوۃ والسلام کھٔتۍ گام، شہرس منٛز چھِنہ، دیہاتس منٛز کھٔتۍ۔ روایتن منٛز آو، نزل رسول اللہ صلی اللہ علیہ وسلم بأعرابی، اکھ دۄہ سپدیو ییٚلہِ کائناتٕکۍ حبیب علیہ الصلوۃ والتسلیم دیہاتس کُن، دیہاتس کُن۔ معجم الاوسطس منٛز تہِ روایت، مختلف کتبن اندر یہِ روایت۔ فرماوان ٹاٹھیو، حضور علیہ الصلوۃ والسلام نیوٗ اکہِ دۄہ دیہاتس کُن تشریف۔ نزل بأعرابی، اَتے اوس گامُک روزن وولا سٲنۍ پٲٹھۍ، اہن حظ، أمۍ سٕے نِش گٔے۔ أمۍ کیٛاہ کوٚر؟ فرمان، فأکرمہ، یہِ تہِ اوس نا بڑٕ اصل نفر، أمۍ کٔرٕس خدمت۔ أمۍ کٔر انتہٲیی خدمت، انتہٲیی خدمت۔ پننہِ آیہِ یِتھ پٲٹھۍ توٚگُس، تِتھ پٲٹھۍ کٔرٕن۔ وۄنۍ گوس حضور علیہ الصلوۃ والسلام مہربان۔ دوٚپنس، تعہدنا ائتنا، اے دیہات کہِ روزن والہِ یارٕ، ول سا کر مےٚ سۭتۍ وعدٕ۔ بڑِ ون، ول سا کر مےٚ سۭتۍ۔ اہن حظ، سانہِ سردار، مےٚ کیٛاہ وعدٕ کرُن، مےٚ کیٛاہ وعدٕ کرُن؟ دوٚپُن، ائتنا، از آسے بہٕ ژےٚ نِش مہمان بٔنِتھ، کُنہِ دۄہ ییٚلہِ موقعہٕ میلی، ژٕ تہِ ییٖزِ میٲنِس دربارس منٛز مہمان بٔنِتھ۔ تُہۍ چھِو حظ ییٚتہِ کِنہٕ کِہیٖنۍ؟ چھُنہٕ سٲنۍ پٲٹھۍ کینٛہہ، آو سا تہٕ کھیٛایہِ ہٮ۪م کینٛہہ تہٕ یِمَے تہٕ دِیہِ ہٮ۪م کینٛہہ۔ نہ، نہ، یہ دربارِ محمد۔ ہے، یہِ کیٛازِ آسہِ نہٕ دیہاتس منٛزٕے روزان؟ محبوب علیہ الصلوۃ والسلام چھُ أمِس میزبٲنی ہیٚچھناوان، مہمان نوٲزی ہیٚچھناوان۔ ٹاٹھہِ، از آس بہٕ چٲنِس گرس منٛز، ژےٚ کوٚرُتھ احترام واریاہ، ژےٚ کوٚرُتھ عزت واریاہ۔ وَلہٕ ییٚلہِ وۄنۍ ژےٚ موقعہٕ میلی، ژٕ تہِ أنۍ زِ تشریف۔ ٹھیٖک حظ میانہِ محبوب۔ سبحان اللہ، سبحان اللہ۔ دپان اکھ دۄہ میلیو فأتاہ، أمِس میلیو موقعہٕ تہٕ یہِ آو در دربارِ جناب محمد۔ یُتھُے آو وۄنۍ حضور علیہ الصلوۃ والسلام کٔرٕس میزبٲنی حظ۔ سبحان اللہ۔ یہِ تہِ وٕچھ کوٗتاہ خۄش نصیٖب۔ ہا؟ أسۍ چھِ فریٲدۍ کران، ہتہٕ حظ کٔرِو نا مہربٲنی، اَسہِ کُن أنِو تشریٖف۔ حضوٗر گٔے أمِس یورَے بختاور نفر۔ وۄنۍ آو پانہٕ تہِ بُلووُن، دوٚپُن، "وَل سا ژٕ میٛٲنِس منٛز۔" حضوٗر علیہ الصلوۃ والسلام کٔرٕس انتہٲیی میزبٲنی، بڑٕ عزت احترام کوٚرہُس۔ أتھۍ وَنان، چھی پَژھٮ۪ن آرام تھاوان، کھٕرکہٕ وتھرُن چھِس کران۔ چھی پَژھٮ۪ن آرام تھاوان، کھٕرکہٕ وتھرُن پانہٕ میٚژِ پٮ۪ٹھ۔ اکھ چیٖز، پانہٕ میٚژِ پٮ۪ٹھ آرام ترٛاوان، رحمت۔ پانہٕ میٚژِ پٮ۪ٹھ آرام ترٛاوان، رحمت۔ بڑِ ؤنِو، جان کوتاہ جانہِ جان، رحمت۔ مہربان فخرِ گلستان، رحمت۔ تُہۍ چھِوا ییٚتۍ؟ أمِس میلیو موقعہٕ، یہِ آو در دربارِ جناب محمد عربی۔ حضور علیہ الصلوۃ والتسلیم ییٚلہِ وۄنۍ پننہِ اندازس منٛز میزبٲنی کٔرٕس، وۄنۍ درٛاو یہِ۔ حضور علیہ الصلوۃ والسلام فرمووُس یورے، "اے میانہِ یارٕ، ما حاجتک؟" تُہۍ چھِوا ییٚتہِ کِنہٕ؟ نہ، ہُشارے چھِوا؟ حضور علیہ الصلوۃ والسلام سردار محبوب پروردگار فرماوان، "اے میانہِ یارٕ، ما حاجتک؟" ژےٚ ما چھی حاجتہ نہ واجتہ نہ کینٛہہ؟ ضروٗرتھا ما چھے؟ کانٛہہ چیٖزا مےٚ چھی ضروٗرت؟ میٲنِس دربارس منٛز آکھ، ییٚمہِ دربار گوٚژھُکھ نہٕ خٲلۍ نیرُن۔ وۄنۍ چھُ منٛگُن۔ ییٚمِس یہِ منٛگُن تَگہِ، تٔمِس چھُ تہِ۔ یُس برونٛٹھٕے گژھِ اَمے نیت، اَتہِ چھُنہٕ میلان کِہیٖنۍ تہٕ تٔمِس کیٛاہ میلہِ؟ دَترِ گوجہِ۔ تِم تہِ کَتہِ میلنَس؟ یہِ چھُ میلان تٔمِس، ییٚمِس منٛگُن تَگہِ، ییٚمِس رَٹنُک بانہٕ آسہِ۔ وٕچھِو، یارس چھُ وَنان، وَن، ضروٗرت ما چھِ کینٛہہ؟ یہِ اوس سٲنۍ پٲٹھۍ۔ أسۍ تہِ ییٚلہِ بَڑٮ۪ن دربارَن منٛز گژھو نا، أسۍ چھِ دَپان، خۄدایا، نیٚچی نوکری۔ اگر اَسہِ چَلہِ ہا، أسۍ دَپو، خۄدایا، ژوٗنٛٹھۍ کُلٮ۪ن گٔژھۍ موٗلَن تہِ نیرٕنۍ ژوٗنٛٹھۍ، گۄڈَن تہِ۔ اَسہِ چھُنہ یِہوٚے دُنیا گوٚمُت نٲلۍ۔ دُنیا تہِ چھُ پوٚزُے، مگر اَصٕل کامیاب چھُ سُہ اِنسان، ییٚمِس ٲخرت آسہِ کامیاب۔ اوے چھُسو تۄہہِ دپان، بہٕ چھُسو تۄہہِ مزاج دِوان، مانگو، مگر مانگو وہ چیز جس میں کبھی فنا نہیں ہو۔ کتھ چھُوا سمجھ یِوان؟ دُنیا چھُنہٕ تیوٗت چیٖزا، یہِ کیٛاہ چھُ؟ وۄنۍ ییٚلہِ یہِ آو، دوٚپُس، اہن حظ، ضروٗرت ہا ما چھے کینٛہہ؟ أمۍ دوٚپ، اہن حظ، ضروٗرت ہے چھم۔ ادٕ کیٛاہ چھے ضروٗرت؟ دپان، أمۍ دوٚپ، ناقة برحلها۔ دوٚپُن، میانہِ محبوب، مےٚ حظ گٔژھ اوٗنٹنہِ، ییٚمِس بہٕ سوارِ آسہٕ ہا کھسان، ییٚمِس زیٖن آسہِ ہا بٔرِتھ۔ مٲنِو، أمۍ ژھٲنٛڈ ییٚمہِ دورٕچ بٔڑ بار گٲڑۍ۔ دوٚپ، مےٚ گٔژھ گٲڑۍ۔ تَمہِ دۄہ ٲسۍ اوٗنٹ، آز چھِ گاڑِ۔ چھُس بہٕ ذرا اَسیو منٛزٕے؟ گٲڑۍ گٔژھ مےٚ بٔڑ پَہَم۔ اچھا، بیٚیہِ کیٛاہ گوٚژھ آسُن؟ دوٚپُن، وَيَحْلِبُ لَبَنَهَا أَهْلِي۔ آے میانہِ محبوب، بیٚیہِ گٔژھ سۄ گَرٕ والٮ۪ن دۄد تہِ دِنۍ۔ سوارِ تہِ گٔژھٕم دِنۍ، دۄد تہِ آسُن۔ گرِکۍ گٔژھۍ دۄد تہِ تٔمِس ہیٚنۍ، سُہ تہِ چیٚیہِ ہن، بیٚیہِ گٔژھ مےٚ سۄ سوارِ تہِ۔ حضور علیہ الصلوۃ والسلام فرموو، اچھا، دِیِو أمِس۔ ؤتھِو سا یارو، دِیِو سا أمِس کیٛاہ؟ دِژوس اوٗنٹنہِ، نیر سا نیر، أمۍ ژھوٚٹ یی۔ مگر ییٚلہِ یہِ درٛاو، حضور علیہ الصلوۃ والسلام فرمان، ہاے افسوس، أعجز هذا أن يكون كعجوز بني إسرائيل۔ دوٚپُن، ہاے افسوس، أمِس اِنسانس توٚگ نہٕ منٛگُن کینٛہہ، یہِ ہیوٚک نہٕ بٔنِتھ بنی اسرائیل کہِ تٔمِس بٕجہِ ماجہِ برابر تہِ کینٛہہ۔ اہن حظ، أمِس دِتیو موقعہٕ آز کائناتٕکۍ سردار علیہ الصلوۃ۔ أمِس گوٚژھ تَگُن وۄنۍ منٛگُن، مگر أمِس توٚگ نہٕ منٛگُن۔ أمۍ کیٛاہ ژھٲر؟ اوٗنٹِنۍ، کجاوا ہٮ۪تھ دۄدٕ دار اوٗنٹِنۍ۔ أمِس باسیو سٲلِم چھُ یی۔ حضوٗرو دوٚپُس، دِیوٗس۔ دوٚپُن، مگر ہاے افسوس، یہِ ہیوٚک نہٕ تٔمِس ماجہِ برابر تہِ بٔنِتھ۔ اہن حظ، کٔمِس ماجہِ برابر؟ دوٚپُن، یۄس بنی اسرائیلس منٛز ٲس روزان۔ یار چھِ موٗجوٗد، یار چھِ موٗجوٗد، یِم چھِ صحبتس منٛزٕے آسان۔ دپان یِمو دوٚپ، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ما عجوز بنی اسرائیل۔ اے سانہِ سردار، اسہِ کرکھ نا مہربٲنی، اسہِ ونکھ نا یہِ بٕڑ ماجہِ ہُنٛد معاملہٕ کیٛاہ اوس؟ أمۍ کیٛاہ اوس موٚنگمُت، ییٚمِس توٚگ نہٕ منٛگُن؟ تُہۍ چھِو حظ ییٚتہِ کِہیٖنۍ؟ بہٕ چھُسو تۄہہِ تہِ وَنان، اَمہِ موٗجوٗب میلہِ اَسہِ تہِ فِکِر، اَسہِ کیٛاہ پَزِ یِمَن دربارَن منٛز آلو دیُن۔ دُنیا تہِ گوٚو پوٚزُے، مگر اَصٕل چیٖز منٛگُن۔ اے میانیو عزیزو، حضور علیہ الصلوۃ والسلام فرمو، بوٗزِو میانیو یارو، کٔرِو یاد سُہ دور۔ اہن حظ، کُس دورا؟ دوٚپُن، ییٚمہِ ساتہٕ موسیٰ کلیم اللہ، بڑِ ؤنِو علیٰ نبینا و علیہ الصلوۃ والسلام، ییٚلہِ موسیٰ کلیم اللہ علیٰ نبینا و علیہ الصلوۃ والسلام ہجرت کرنہِ درٛاے، یار تُلِکھ پانس سۭتۍ۔ وۄنۍ یُتھُے درٛاے، دَپان، بُتھِ چھِ سۄ وُنر، وُنل، کیٛاہ ٲسِو وَنان تُہۍ؟ سُہ دُنٛد ہیوٗ، یَتھ منٛز نہٕ وَتھ أتھۍ چھِ یِوان۔ ہے، بُتھِ ہسا چھِ وُنر پھٲلیمٕژ، دُنٛد ہسا چھُ سڑکن، اَتہِ چھَنہٕ سڑکہٕ أتھۍ یِوان۔ موسیٰ کلیم اللہ دَپان، میانیو یارو، تُہۍ ؤنِو نا مےٚ، یَتھ کیٛاہ دٔلیٖلا گٔے آز؟ موسما اوس نہٕ یہِ کِہیٖنۍ۔ دَپان، یِمو کوٚرُس عرض، اے موسیٰ کلیم اللہ علیک الصلوۃ والسلام، اَسہِ حظ اوس وعدٕ کوٚرمُت دراصل۔ زِٹھٮ۪ن سۭتۍ کہِ حضرت یوسف علیٰ نبینا و علیہ الصلوۃ والسلام اوس فرمومُت، ییٚلہِ تُہۍ زانٛہہ کٲلۍ ییٚمہِ مُلکہٕ منٛز ہجرت کٔرِو، میون جسدِ اقدس تُلزیو پانس سۭتۍ، میون جسمِ مبارک تُلزیو۔ أسۍ حض درٛاے تس ورٲیی، اوے چھنہٕ اَسہِ وتھ أتھۍ یِوان۔ اچھا، پھِرِو واپس۔ درٛاے واپس۔ اہن حض، وۄنۍ کیٛاہ آو سوال کرنہٕ، عرض آو کرنہٕ، اے میانیو یارو، ییٚلہِ وۄنۍ واپس آو حُکم، پھیٖرِو سا واپس۔ حُکمِ موسیٰ کلیم اللہ آو، پھیٖرِو واپس، ؤنِو، أین قبر، أین قبر یوسف، ؤنِو کتہِ چھِ حضرت یوسف علیٰ نبینا و علیہ الصلوۃ والسلام سٕنٛز قبرِ پاک؟ دپان یِمو دوٚپ، یارو، ہتہٕ حض اسہِ نہ حض چھے کٲنٛسے پَے۔ ہے، تُہۍ ہے چھِو دپان سُہ چھُ پانس سۭتۍ نیُن، وۄنۍ کتہِ نِمون؟ ؤنِو کتٮ۪تھ چھُ؟ دوٚپُن یِمو دوٚپ، اسہِ نہ حض پَے۔ ہے، تیٚلہِ کیٛاہ کرو؟ دوٚپُن، اہن حض، وۄنۍ اگر کٲنٛسہِ پَے چھِ، تیٚلہِ چھِ یتھ بنی اسرائیلس منٛز اکھ بُڈٕ موجا، أمۍ سٕے یوت چھِ پَے۔ ییٚتہِ چھُوا؟ تیٚلہِ چھِ ییٚتہِ بُڈٕ موجا، أمۍ سٕے یوت چھِ پَے۔ اچھا۔ اے بُڈٕ موج، وَلہٕ کر مہربٲنی، وقتُک پیغمبر چھی ونان، کر مہربٲنی، اسہِ وَن، أین قبر یوسف؟ دپان بُڈٕ موج چھِ دپان، لا واللہ، ہے مےٚ چھُ قسم خداے سُنٛد، بہٕ ونہو نہٕ کینٛہہ۔ ییٚتہِ چھُوا کِنہٕ کِہیٖنۍ نہٕ؟ ہُشارٕے چھُوا؟ ہے، بہٕ نسا ونہو نہٕ، قسم چھُم کُہُنٛد؟ ہے، کیٛاہ سا زِ؟ دوٚپنس، مےٚ چھِ عرضی، ییٖتِس کالس نہٕ میانہِ عرضی دستخط۔ ہے، میٲنۍ چھِ فرمٲیش، ییٖتِس کالس نہٕ میٲنۍ فرمٲیش پوٗرٕ گژھِ، توٚت تام چھُ مےٚ خۄداے سُنٛد قسم، بہٕ نہ ونہو۔ آے موسیٰ کلیم اللہ سٕنٛدِ ہتہٕ حض بُڈٕ موج حض ونان۔ موسیٰ کلیم اللہ پانہٕ، تَلہٕ حض بُڈٕ موج، کیٛاہ چھے ضروٗرت؟ وَن، وعدٕ کرو أسۍ، ژےٚ دِمہوے۔ دوٚپُن، اے موسیٰ کلیم اللہ، کٔرِو وعدٕ، وعدٕ آو کرنہٕ، أسۍ دِمہوے۔ فرمووُن، اے موسیٰ کلیم اللہ، میٲنۍ عرضی چھِ یہِ، أن أکون معک فی الجنۃ۔ دوٚپُن، اے موسیٰ کلیم اللہ، میٲنۍ عرضی چھِ یہِ، بہٕ روزے تٔتھۍ جنتس منٛز یتھ منٛز تُہۍ ٲسِو تشریف تھاوان۔ نعرہ تکبیر، نعرہ رسالت، مفتی صاحب قلم بڑھاؤ۔ اے موسیٰ کلیم اللہ، بہٕ روزے تٔتھۍ جنتس منٛز ییٚتہِ تُہۍ ٲسِو۔ موسیٰ کلیم اللہن چھُنا وعدٕ کوٚرمُت؟ دپان، أمۍ دوٚپُس یورٕ، سل الجنۃ، اے بُڈٕ موج، ژٕ چھکھ واریاہ ہیوٚر پکان۔ ژٕ منٛگ جنت، ژٕ منٛگ جنت دِمہوے، مگر ژٕ چھکھ ژھانڈان واریاہ تھوٚد۔ ییٚتہِ چھُوا کِنہٕ کِہیٖنۍ؟ ناگوار گوٚو موسیٰ کلیم اللہ، وۄنۍ چھُ وٕچھان، یہِ بُڈٕ موج کیٛاہ چھِ ژھانڈان؟ یہِ چھَنہٕ ماننٕے لۄکُٹ جنت۔ یہِ چھِ دَپان، اے موسیٰ کلیم اللہ، بہٕ بیٚہمَے کَتھ جنتَس منٛز؟ تٔتھۍ جنتَس منٛز بیٚہمہٕ بہٕ، یَتھ منٛز تُہۍ ٲسِو، ژےٚ سۭتۍ۔ دَپان موسیٰ کلیم اللہ چھُ یورٕ دَپان، سل الجنۃ، سل الجنۃ، جنت منٛگ، جنت، جنت دِمہوے۔ دَپان أمۍ دوٚپُس، نہ، نہ، جنت نہٕ۔ مےٚ گوٚو سُے جنت یۄس نہٕ ژٕ آسہِ۔ پروردگارن کٔر وحی نٲزِل۔ موسیٰ کلیم اللہ گٔیو ناگوار۔ وۄنۍ یہِ چھُ یوٗت بوٚڑ جنت ژھانڈان۔ پروردگارن کٔر وحی نٲزِل۔ دوٚپنس، میانہِ موسیٰ کلیم اللہ، کرُس وعدٕ، ییٚتہِ تھاوون تُہۍ جنتس۔ ہُمۍ کیٛاہ ژھٲر؟ اوٗنٹِنۍ۔ چیٚیہِ دۄد داما۔ ہا؟ بیٚیہِ کرِ سوارِ۔ تٔمِس باسیو دُنیاہٕے سٲلِم۔ ہا؟ یہِ چھُنا اَسے، یہِ چھُ اَسے حال۔ أسۍ تہِ ییٚلہِ بڑٮ۪ن دربارن منٛز گژھو، أسۍ تہِ یِمے سوال ہٮ۪تھ گژھان۔ پیٖرن نِش گژھن کینٛہہ، تِم تہِ چھِ یی ہٮ۪تھ گژھان۔ ییٚلہِ کہِ زن اصل فکر چھِ، اَسہِ چھُ ٲخرت کامیاب کرُن۔ تۄہہِ چھو آخرت کے لیے لڑو، آخرت کے لیے عبادت کرو، آخرت ڈھونڈو۔ کیازِ یُس ٲخرتس منٛز کامیاب گژھِ، حقیقت چھُ کامیاب سُے۔ یہِ دُنیا تہِ چھُ اَسہِ میلیومُت بوسیلے جناب حضرت محمد، ٲخرت تہِ میلہِ انشاءاللہ تُہنٛدے وسیلہٕ۔ مگر دُنیا چھُنہٕ ٲخرتس مقابلہٕ کٕہٕنۍ حیثیت تھاوان۔ ییٚتہِ چھُو تۄہہِ کٔژ کٔژ ترٛکھ زٔمیٖن؟ زٕ زٕ ترٛکھ، ژور ژور ترٛکھ، 10 10 ترٛکھ، بیٚیہِ کوٗتاہ آسہِ؟ ییٚلہِ کٲنٛسہِ آسن 2 کھٲر، 3 کھٲر، 10 کھٲر تہِ ٲسۍتَنَس۔ یوٗت ییٚتہِ پوٗرٕ دُنیاہَس چھُنہ یکجا زٔمیٖن، اَمہِ کھۄتہٕ زیادٕ زیادٕ آسہِ جنتَس منٛز أکِس أکِس نفرَس۔ ہاں؟ وۄنۍ ییٚلہِ تُہۍ آنٛچَن پٮ۪ٹھ لڑان چھِو تہٕ لڑان کَتھ پٮ۪ٹھ چھِو؟ اہن حظ، ییٚلہِ تۄہہِ ہۄتھ ترٛکَس برکت گژھِوٕ، وۄنۍ نیرِ اَمے اَجہِ آنٛچہِ سۭتۍ۔ اَجہِ آنٛچہِ پٮ۪ٹھ چھِ لِونہِ وۄتھان اورٕ یورٕ، داجہِ وۄتھان، نفر چھِ یِوان مارنہٕ، اللہ تعالیٰ بچٲیِن۔ یہِ چھُ جنرل کَتھ، یہِ چھُنہٕ ییٚمہِ گامٕچ کَتھ کینٛہہ۔ ییٚتہِ آسہِ کانٛہہ مسلہٕ گوٚمُت تہٕ دَپن ظٲہِر چھُ سُہ ؤنِتھ۔ جنرل کَتھ چھُ یہِ، سون سماج پیٖنٛتِس پٮ۪ٹھ، ٲٹھٔنٮ۪ن پٮ۪ٹھ، أکِس ذرا برابر آنٛچَن پٮ۪ٹھ چھِ لڑایہِ گژھان۔ ییٚلہِ کہِ نہٕ یَتھ دُنیاہَس کٕہٕنۍ وُکت چھَنہٕ۔ اَصٕل اگر تۄہہِ وُکت چھِ، فِکِر چھِ کَرٕنۍ، أسۍ کَمہِ موٗجوٗب روزدَر روزان؟ اَسہِ گوٚژھ رٲضۍ گژھُن ذاتِ ذوالجلالِ حضرتِ۔ اگر سُہ اَسہِ رٲضۍ گژھِ، سون ٲخرت گژھِ جان۔ اَوَے اوس کٔمۍ تام دوٚپمُت، دوٚپُن، ییٚمۍ یور کٔرِتو تور کیُتھ سامان اِنسانو۔ وَنوا سٲری اِنشاءاللہ؟ بہٕ وَنہٕ نہٕ تۄہہِ کینٛہہ، بہٕ وَنہٕ پانَس۔ تُہۍ تہِ ؤنِو پنٛنِس پنٛنِس پانَس، مگر زورٕ پَہَم ؤنِو۔ ہا ییٚمۍ یور کٔرِتو تور کیُتھ سامان اِنسانو، ہے کَتھ دُنیاہَس پَتہٕ چھُ گوٚمُت دیوان اِنسان۔ کَتھ چھُکھ وَنان زَرٕ تہٕ زٔمیٖن، یہِ چھُ سورُے میون۔ نہ لڑان چھا کِنہٕ کِہیٖنۍ؟ ہے کَتھ چھُکھ وَنان زَرٕ تہٕ زٔمیٖن، یہِ چھُ سورُے میون۔ یِہُنٛد یہِ گۄڈٕ اوس، تِم کَتیو نادان اِنسانو۔ تَلہٕ حظ کٔرِو پَنٕنۍ جد اجداد یاد، یِمن مول موج درٛامٕتۍ تِم کٔرِوکھ یاد، یِمن بٕڈبب درٛاے تِم کٔرِوکھ یاد۔ بیٚیہِ ؤنِو یِہُنٛد یہِ گۄڈٕ اوس، تِم کَتیو نادان اِنسان، ییٚمۍ یور کٔرِتو تور کیُتھ سامان اِنسانو۔ کٲنٛسہِ ما ترٛٲوٕکھ أڑ پاوا توٗرۍ؟ نہ حظ۔ آنٛگنَس منٛز ما دفنووُکھ کانٛہہ؟ نہ حظ۔ قبرستان منٛز دوٗر، تَتھ جایہِ تٔتھی۔ زٔمیٖن ییٚتہِ، جایہِ ییٚتہِ، باغ ییٚتہِ، بُڈرٕ ییٚتہِ، جنگلات ییٚتہِ، ناوٕے یوت بدلان، کاغذٕے یوت بدلان، نفرٕے یوت بدلان۔ ٹاٹھیو زٔمیٖن سٲلِم ییٚتہِ، یِہوٚے نفر اکھ آے یِوان، بیٛاکھ آے نیران۔ از درٛاو بٕڈبب، پگاہ چھُ نیرُن مٲلِس، کٲلۍکٮ۪تھ چھُ نیرُن نیٚچوِس، تَمہِ کٲلۍکٮ۪تھ چھُ نیرُن نیٚچوِس سٕنٛدِس نیٚچوِس۔ ییٚتہِ نَے بِہُنُے کٲنٛسہِ۔ لہذا چھِ میانہِ جوان، میانہِ عزیٖز، ییٖژ تہٕ تیٖژ فِکر کرٕنۍ کَمِچ؟ ہے، ہُم ژھٲڑ اوٗنٹِنی، حضور علیہ الصلوۃ والسلام فرموس، منٛگُن توٚگُے نہٕ۔ توٚگُے نہٕ منٛگُن۔ ژھوڑُتھ کیٛاہ؟ توٚگ منٛگُن کٔمِس؟ بٕڈٕ ماجہِ۔ تٔمۍ دوٚپ، بہٕ حظ روزٕ ہا ژےٚ سۭتۍ۔ یہِ چھِ صحبت، یہِ چھِ۔ اَوَے چھُسو نصیحت کران، صرف اَمہِ موٗجوٗب تۄہہِ تہِ گٔژھ یِہوٚے نصیحت میلٕنۍ کہِ تُہۍ تہِ گٔژھِو اَمے ٲخرتٕچ فِکر کرٕنۍ۔ اے میانہِ جوان، وٕنکیٚس چھُکھ ژٕ جوان، وٕنکیٚس چھُکھ ژٕ لۄکُٹ۔ اگر ژٕ وٕنکیٚنس یژھکھ عام دۄہن منٛز، آز چھِو تُہۍ وَسٲنی سحرن سٲری، عام دۄہن منٛز یژھکھ ژٕ ہیٚککھ ؤتھِتھ۔ أمِس بٕڈٕ مۄہنِوِس چھُ خطرٕ گژھان، خبر دب ما لگہِ۔ باتھ روٗم منٛز گوٚژھ تُلُن تھوٚد، مگر یہِ جوان ہیٚکہِ ؤتھِتھ۔ اَوَے ووٚن کٔمۍ تام، دوٚپُن، کر جوانی میں عبادت۔ کاہلی اچھی نہیں، جب بڑھاپا چھا جائے گا، پھر بات بنتی ہے نہیں۔ ہے بڑھاپا بھی غنیمت، گر جوانی ہو چکی، یہ بڑھاپا بھی نہ ہوگا، موت جس دم آ گئی۔ وٕنکیٚس چھُ میون جوان جوان، یہِ ہیٚکہِ نماز تہِ پٔرِتھ۔ اگر لُکھ چھِ 20 پران، یہِ پرِ 27، یہِ پرِ 40۔ نتہٕ ییٚلہِ یِہوٚے ژورن تہٕ ٲٹھن پٮ۪ٹھ تھرٛلہٕ کرِ، یہِ شۄنٛگنہٕ موٗجوٗب، أڑۍ چھِنہٕ تِم ٲٹھ تہِ پتہٕ پران۔ اَسہِ گوٚو اوترٕ اَکہِ دۄہ ژیرٕے پَہَم اورٕ نا، سرینگرٕ پٮ۪ٹھ اوس اَسہِ پروگرام، ژیرٕے پَہَم گوٚو یِنَس۔ أسۍ وٲتۍ أکِس جایہِ، وۄنۍ روڈٕ سایڈٕ چھِ أسۍ وٕچھان دٔچھُن کھووُر پَتہٕ۔ بٔڑۍ مٔہنی پُلسہٕ وٲلۍ تِمن دِوان دَکہٕ، ہے، مسجد منٛز ٲسۍتو، جام متہٕ کٔرۍتو وَتہِ پٮ۪ٹھ۔ ہُم پَران أنٛدرٕ کَنۍ نٮ۪ماز، ہُم پُلسہٕ وٲلۍ وۄنۍ دَکہٕ دِوان یِمن لُکن، کیٛاہ کٔرِو؟ تِم بِہِتھ وَتَن پٮ۪ٹھ، تِم نہ ٲٹھٕ وٲلۍ تہٕ نہ کٲٹھٕ وٲلۍ۔ نماز پٔرِو، عبادت پٔرِو، اہن حظ، یہِ چھا بدل کٲنٛسہِ ہٕنٛدِ خٲطرٕ کَرٕنۍ؟ برابر ٲسِو پران 20 20 رکٲژ۔ ٲٹھ تہِ گوٚو نہٕ کِہیٖنۍ۔ أکِس جایہِ گٔے یِہوٚے کتھ تام گامس منٛز لڑٲے ٲٹھن تہٕ 20ن پٮ۪ٹھ۔ کٔژن کٔژن پٮ۪ٹھ؟ دپان فٲصلہٕ کرنہِ آے آرمی وٲلۍ۔ ہے، کیٛاہ دٔلیٖل؟ ہے، یِم حظ دپان 20 رکٲژ پٔرِو۔ چھا تھکراوان اَسہِ 20 پٔرِو۔ اَدٕ تُہۍ کیٛاہ چھِو دَپان؟ دَپان ٲٹھ۔ دوٚپُن پٔرِو گۄڈٕ ٲٹھ، پَتہٕ پٔرِو بیٚیہِ 20 پٮ۪ٹھٕ۔ ہاں؟ پٮ۪ٹھٕ گٔیَس ہُم نَو، کٔژ گٔے؟ گۄڈٕ نَو رکٲژ گٔے ہُم فرضٕچ، بیٚیہِ گٔیَس پٮ۪ٹھٕ 20، کٔژ گٔے؟ گٔے 29، پٮ۪ٹھٕ پٔرِوس بیٚیہِ ٲٹھ۔ 27 رکٲژ۔ دَپان اَسہِ آسن ہُمے 20 پَجمَژ۔ تہٕ لہذا عزیزانِ محترم، یہِ سٲلِم عبادت چھِ کَرٕنۍ رضایہِ حضرتِ۔ وٕچھِو، ییٚمِس منٛگُن تَگہِ، تٔمِس چھُ میلان۔ وٕچھِو وۄنۍ فرق کیٛاہ چھِ، مےٚ چھِ تۄہہِ سمجھاوٕنۍ یہِ صحبت، صحبتُک چھُ اثر۔ نیٚچوٮ۪ن ٲسِو دِوان نظر، یِم کٕمَن سۭتۍ چھِ پَکان۔ ییٚلہِ سِگریٹ وٲلِس سۭتۍ پَکہِ نا، اَکہِ دۄہ اَنہِ پٕلین سِگریٹ، بیٚیہِ دۄہ اَنہِ فور سِگریٹ۔ ہاں؟ بیٚیہِ دۄہ آسٮ۪س منٛز تہِ کینٛہہ۔ بیٚیہِ دۄہ واتہِ بٲتلٕے پَتہٕ یوٗرۍ۔ ہاں؟ گَرَے۔ یہِ چھِ صحبت۔ اَتھ ووٚن بُزرگو، دوٚپُن، صحبتِ صالح ترا صالح کند۔ بڑِ ؤنِو، صحبتِ صالح ترا صالح کند، صحبتِ طالح ترا طالح کند۔ ژٕ ییٚمِس سۭتۍ پککھ، ژےٚ چھُے رنٛگ سُے۔ ژوٗنٛٹھ وٕچھِتھ چھُ، وٕچھ حظ صحبت۔ ہُمۍ کیٛاہ موٚنگ، ہُمۍ دیہاتٕکۍ روزن وٲلۍ؟ دوٚپُن، مےٚ حظ گٔژھ اوٗنٹنہِ آسٕنۍ، بیٚیہِ گٔژھ اَتھ دۄدٕ داما دِنۍ۔ وۄنۍ وٕچھِو، دربارس منٛز اوس بیٛاکھ یار روزان، أمِس اوس ناو حضرت ربیعہ بن کعب۔ بڑِ ؤنِو رضی اللہ تعالیٰ۔ بیٚیِس یارس چھُ ناو حضرت ربیعہ بن کعب رضی اللہ تعالیٰ عنہ۔ یہِ چھُنہ صحبتس منٛزٕے روزان نبی صٲبنِس علیہ الصلوۃ والسلامس۔ أمِس تہِ گوٚو اَکہِ دۄہ مہربان حضور علیہ الصلوۃ والسلام۔ فرمونس، اے میانہِ یارٕ، سل۔ سل گوٚو منٛگ۔ وَن ضروٗرت ما چھی؟ اہن حظ، یہِ اوس خدمت کران۔ یہِ اوس کیٛاہ کران؟ خدمت کیٛاہ اوس کران؟ یہِ اوس وضوٗ خٲطرٕ آب تھاوان۔ یہِ اوس خدمت کران۔ اَکہِ دۄہ گوٚوس مہربان جناب محمد عربی علیہ الصلوۃ والسلام، فرمونس، سل ربیعہ، وَن ضروٗرت ما چھی کینٛہہ، منٛگُن ما چھی کینٛہہ؟ وٕچھِو وۄنۍ فرق۔ ہُمۍ کیٛاہ ژھوڑ؟ بڑِ ؤنِو، ہُمۍ کیٛاہ ژھوڑ؟ پونٹِنۍ دٔپِو، دٔپِو دُنیا، ہُمۍ کیٛاہ ژھوڑ؟ دپان أمِس، دوٚپُن، ژےٚ کیٛاہ چھی ضروٗرت؟ دپان أمۍ دوٚپُس، اسألک مرافقتک فی الجنہ۔ دوٚپُن، میانہِ محبوب، دُنیا نہٕ، مےٚ گٔژھ جنتس منٛز چٲنی رفاقت میلٕنۍ۔ یہ دیکھ، صحبت میں کتنی تاثیر ہوا کرتی ہے۔ دوٚپُن، میانہِ محبوب، مےٚ نہ حظ دُنیا ضروٗرت کینٛہہ، مےٚ نہ حظ دُنیہٕچ بنگلہٕ ضروٗرت کینٛہہ، مےٚ نہ حظ سوارِ ضروٗرت کینٛہہ۔ میانہِ محبوب، یِتھ پٲٹھۍ ییٚتہِ سٕے خدمتس منٛز، یِتھے پٲٹھۍ گوٚژھ سُے جنتس منٛز تہِ خدمتس منٛز روزُن۔ أمۍ ژھوڑا لۄکُٹ جنت کِنہٕ بوٚڑ؟ ہُمۍ بُجہِ ماجہِ دوٚپ، دوٚپُن، بہٕ روزٕ ژےٚ سۭتۍ۔ کتہِ؟ ییٚمۍ ووٚن طریٖقہٕ۔ دوٚپُن، بہٕ حظ روزٕ ہا، مےٚ حظ گژھِ چٲنی رفاقت حٲصِل گژھٕنۍ۔ کتھ تہِ گٔژھ نا تگٕنۍ کرٕنۍ۔ ہُمِس دوٚپ موسیٰ کلیم اللہن، "سل الجنۃ"، جنتٕے یوت منٛگہٕ، یوٗت بوٚڑ مہٕ ژھانٛڈ۔ ییٚتٮ۪تھ چھُ کائناتُک سردار بِہِتھ۔ اہن حظ، أمۍ کیٛاہ فرمومُس؟ أمۍ دوٚپُس، "او غیر ذلک، اے ربیا، بیٚیہِ ما چھے ضروٗرت کینٛہہ؟ ہے، بیٚیہِ ما چھے ضروٗرت کینٛہہ؟" اشارہ دے دیا، وہ پیغمبر ہے اور یہاں پیغمبروں کا پیغمبر جناب نبی آخر الزمان تشریف رکھتے ہیں۔ وہاں کلیم ہے، یہاں حبیب اللہ ہے، وہاں نبی ہے، یہاں نبی الانبیاء تشریف رکھتے ہیں۔ بیٚیہِ ما چھے ضروٗرت کینٛہہ؟ یہِ اوس چالاک، دوٚپُن، "هو ذاک، میانہِ محبوب، یہِ گوٚو کٲفی۔" أمۍ ژھونٛڈ نہٕ لۄکُٹ جنت کینٛہہ، أمۍ ژھونٛڈ سُہ جنت یتھ منٛز پانہٕ تشریف آسہِ تھاوان جناب محمد عربی۔ ییٚتہِ چھُوا کِنہٕ کِہیٖنۍ؟ یہِ چھُ دربار، مگر ژھانٛڈُن تَگُن۔ وۄنۍ کیٛاہ ژھانٛڈو أسۍ؟ دُنیا تہِ اگر ژھٲنٛڈِو تہٕ ژھٲنٛڈِو، پرواے چھُنہٕ کینٛہہ، مگر ژھٲنٛڈزیو ٲخرت۔ مےٚ چھِ اکھ روایت یاد پٮ۪وان، مختلف الفاظو سۭتۍ چھِ یہِ مروی۔ جناب قتادہ، بڑِ ؤنِو، رضی اللہ تعالیٰ، فرمان، یِمن آو اکہِ دۄہ تیٖر أچھ، یِمن درٛاو یہِ لال نٮ۪بر۔ یِمن اوس حٲجتٕے، اَتہِ ما اوس ڈاکٹرٕچ ضروٗرت؟ أمۍ ترٛٲو دَو در دربارِ جناب محمد۔ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ گوٚژھ یہِ لال واپس۔ حضور علیہ الصلوۃ والسلام فرموس، وَن سا، جنت چھیا ضروٗرت کِنہٕ لال؟ دوٚپُن، میانہِ محبوب، بہٕ حظ چھُس وۄنۍ انہورٕے۔ چھَنہ دِقت گژھان؟ بہٕ حظ چھُس انہورٕے، بہٕ کیٛاہ حظ وَنہٕ پَتہٕ؟ لال حظ موٚنگ مےٚ تہٕ لال دیُت وۄنۍ منٛگنَسٕے۔ ہُہ جنت کوٚرُتھ ژےٚ پانے تذکر، سُہ کر تہٕ تٔتھۍ عطا۔ یہ دربار ہے، ییٚتہِ گوٚژھ تَگُن۔ تہٕ لہذا عزیزانِ محترم، تہٕ مگر ژھانٛڈُن چھُ اصل فکر کمِچ؟ نہ، بڑِ ؤنِو، اصل فکر کمِچ؟ اکھ حدیث بوٗزِو میانیو عزیزو، أتھۍ سۭتۍ کرو اختتام۔ ٲخرتٕچ فکر کیازِ چھِو ونان میانیو عزیزو؟ اے میانیو جگر گوشو، اکھ دۄہ ووت، ییٚلہِ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ در دربارِ جناب محمد عربی علیہ الصلوۃ والسلام حٲضِر گژھان۔ بخاری ہُنٛد حدیث چھُ میانیو عزیزو، فرماوان ییٚلہِ دربارس منٛز یِوان، حضور آسان آرامس اندر، اللہ اکبر، اللہ اکبر۔ فرماوان حضرت فاروق اعظمس چھِ ودان کرٛٮ۪کہٕ ژلان نیٖرِتھ۔ دربارس منٛز آو، ودُن آس، اوٚش آس۔ اہن سا، کیٛاہ دٔلیٖل؟ حضور علیہ الصلوۃ والسلام مٕژرایہِ مازاگ چشمہٕ، فرموس، "ما یبکیک یابن الخطاب، اے خطاب سٕنٛدۍ بہادُر نیٚچی، اے میانہِ یارٕ، ژٕ کمہِ چیٖزن ودنووُتھ؟ ما یبکیک، کمہِ چیٖزن ودنووُتھ؟" دپان أمۍ دوٚپ، میانہِ محبوب، "ما لی لا ابکی"، ہتہٕ حظ، مےٚ حظ چھُ ودنس لایق۔ اہن سا، کیٛاہ دٔلیٖل؟ ووٚن یا کٲنٛسہِ کینٛہہ؟ نیوٗہو یا کانٛہہ کینٛہہ؟ اگر أسۍ پنٕنۍ تشریح کروس، ییٚلہِ کانٛہہ ودُن ہے، کیٛاہ دٔلیٖل؟ کٲنٛسہِ ووٚن یا کینٛہہ؟ کٲنٛسہِ نیوٗ یا کینٛہہ؟ ظُلُم کوٚر یا کٲنٛسہِ؟ یِتھَے پٲٹھۍ فرموو أمِس حبیب کریم علیہ الصلوۃ والسلام، "ما یبکیک"، کٔمۍ چیٖزن ودنووُتھ؟ دوٚپُن، أمۍ دوٚپ، میانہِ محبوب، ییٚلہِ حظ بہٕ اورٕ آس، مےٚ حظ وٕچھوٕ تۄہہِ آرام ترٛٲوِتھ، مےٚ حظ وٕچھوٕ تۄہہِ، مگر کتھ پٮ۪ٹھ؟ کھٔزٕر دٮ۪لن ہٕنٛدِ چٹایہِ پٮ۪ٹھ۔ یہِ کھٔزٕر دٮ۪لن ہٕنٛز چٹاے حظ ٲس ترٛوشیمٕژ۔ مےٚ حظ پیٚیہِ نظر، "هذا الحصیر قد اثر فی جنبک"، میانہِ محبوب، مےٚ ییٚلہِ نظر دِژ نا، أمۍ چٹایہِ اوس تُہنٛدِس وجوٗدِ اطہرس نشانات تٲرمٕتۍ۔ تُہۍ چھِو حظ ییٚتہِ؟ پتہٕ جن پٮ۪ٹھ چھا شۄنٛگان اَسہِ منٛز کانٛہہ؟ زٕ زٕ کملہٕ چھِ ترٛاوان، زٕ زٕ مٹرس چھِ ترٛاوان۔ فکرِ آخرت دیکھ، نبی کی دی ہوئی فکر دیکھ میرے عزیزو۔ دوٚپُن، میانہِ محبوب، مےٚ حظ وٕچھوٕ تُہۍ کتھ پٮ۪ٹھ شۄنٛگِتھ؟ آرام ترٛٲوِتھ کتھ پٮ۪ٹھ؟ کھٔزٕر چٹایہِ پٮ۪ٹھ ؤنِو، پتجہِ پٮ۪ٹھ ؤنِو، مگر یہِ چھِ ترٛوشیمٕژ۔ أمۍ حظ وٕچھ مےٚ، مےٚ حظ پیٚیہِ نظر، تُہنٛدِس اتھ وجوٗدِ مُبارکس، پہلوِ مُبارکس حظ ٲسۍ امہِ سۭتۍ یِمے نشانات تٔرمٕتۍ۔ یہِ حظ گوٚو مےٚ برداش، یارن کۭژاہ ہن ٲس نہٕ برداش گژھان کِہیٖنۍ۔ ادٕ گژھِ ہا کٲنٛسہِ ہٕنٛز گُستٲخی برداش؟ ہے، مےٚ نہ حظ گوٚو نہٕ برداش میانہِ محبوٗبٕنۍ نشانات۔ مےٚ حظ سوٗنٛچ، مےٚ دوٚپ، یِم کٲفرن ہٕنٛدۍ بادشاہ کۭتِس آرامس منٛز چھِ، یِمن کۭتیاہ خزانہٕ چھِ رۄپین ہٕنٛدۍ، یِم کۭتیاہ مال و دولتس منٛز عٲش کران۔ اَکہِ اَندٕ یِم کٲفِر، خدایہِ سٕنٛدۍ دُشمن، بیٚیَن خۄداے سُنٛد محبوب، یہِ آسہِ ہے ییٖژ سختی منٛز۔ حضور علیہ الصلوۃ والسلام فرموس، بس کر، آے میانہِ یارٕ، اما ترضیٰ، گژھ گژھ خۄش۔ اہن حظ، کتھ کتھِ پٮ۪ٹھ؟ دوٚپُن، بأن الدنیا لهم وأن الآخرة لنا۔ دوٚپُن، یہِ دُنیا چھُ یِہنٛدے خٲطرٕ، سانہِ خٲطرٕ چھُ بنومُت پروردگارن ٲخرتٕچ زندگی۔ سانہِ خٲطرٕ کیٛاہ؟ ٲخرتٕچ زندگی۔ ادٕ أسۍ چھِ وۄنۍ لڑایہِ کتھ پٮ۪ٹھ؟ دُنیٲوی زندگی پٮ۪ٹھ، ییٚتہِ نہٕ بِہُنُے، ییٚتہِ نہٕ استقامتٕے، ییٚتہِ نہٕ دوامٕے، ییٚتہِ فنا۔ اصل ییٚتہِ بقا، تمہِ خٲطرٕ نہٕ آسہِ فکر۔ ییٚمِس فکرِ ٲخرت آسہِ، اہن حظ، سُہ ژلہِ نمازن منٛز؟ اہن حظ، سُہ بیٚہہِ نمازِ وِزِ نیٚبرٕ کنہِ وتن پٮ۪ٹھ کتھٕ کرنہِ، موبایل چلاونہِ؟ اہن حظ، سُہ کیازِ آسہِ نہٕ بٮ۪مارٕے؟ سُہ پرِ نا اشارن منٛز نماز، مگر نماز ترٛایہِ نہٕ۔ ہے، سُہ کرِ نا ذِکرِ خۄداے؟ سُہ چیٚیہِ شراب، ییٚمِس ٲخرتٕچ کیٛاہ آسہِ فِکر؟ مگر اَسہِ چھُ دُنیا غٲلب، اَسہِ چھَنہٕ ٲخرتٕچ فِکر۔ لہذا عزیزانِ محترم، ییٚمہِ ساروٕے لُبہِ لُباب چھُ یِہوٚے کہِ اَسہِ پَزِ پَنٕنۍ ٲخرت یاد تھاوٕنۍ۔ أسۍ چھِ روزٕ تھاوان، یہِ چھُ رضایہِ حضرتِ اللہ۔ لہذا اللہ تعالیٰ دِیِن وننہٕ کھۄتہٕ، بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔ بلبلو گُل پھالن مدیٖنس منٛز، بلبلو گُل پھالن، داج لا دل بالن مدیٖنس منٛز۔ اللہ صلی اللہ۔ وسلم علیک۔ ییٖتِس کالس یہِ درود أسۍ پرو، یہِ درود چھا اَسہِ قٲیِم تھاوُن کِنہٕ بنٛدٕے کرو؟ نہ، تُہۍ ؤنِو، بنٛدٕے کروا کِنہٕ قٲیِمٕے تھاوو؟ اَمہِ خٲطرٕ چھِنہ علماء تھاوٕنۍ۔ تیٚلے چھُ پتہٕ چیلنج گژھان یِتھ پٲٹھۍ؟ ییٚلہِ پوٚرمُت آسہِ کینٛہہ، ییٚلہِ نہٕ پوٚرمُتُے آسہِ تہٕ سُہ کٔرِ یہِ چیلنج پتہٕ۔ ییٚلہِ پتہٕ سیٖنہٕ داران چھِ، تیٚلہِ چھُ بیٚیِس گژھان بولتی بنٛد۔ وۄنۍ گوٚو، اَمہِ خٲطرٕ چھُ کینٛہہ نتہٕ کینٛہہ اَسہِ کرُن۔ سُہ کِتھ پٲٹھۍ پکنایہِ؟ سُہ پکنایہِ نہٕ اَسہِ گورمٮ۪نٛٹ کینٛہہ۔ اہن حظ، تِمن چھُنہٕ دیٖنس سۭتۍ سٲنِس کِہیٖنۍ۔ اَسہِ چھُ پانہٕ وٕچھُن، یہِ چھا اَسہِ پکناوُن کِنہٕ؟ لہذا چھِ سٲنۍ پَہم اَتھٕ ترٛاوٕنۍ چندن۔ 500، 1000، 2000، 10,000، اَسے کورِ مدرسہٕ، یہِ آسِوٕ بوٗزمُت، سوشل میٖڈیاہَس پٮ۪ٹھ وٕچھان چھُو، بوٚڑ ادارٕ چھُ بنن وول انشاءاللہ دارالعرفانس بنات خٲطرٕ۔ انشاءاللہ یُسُے بوٗزِو تُہۍ خوشخبری، ییٚلہِ أسۍ اعلان کرو، سُہ ہسا کوٚر اَسہِ چالو۔ تَتھ چھِ سلیب تہِ ترٛٲیِتھ، کالم تہِ کھٲلِتھ، تہٕ باقٕے کٕن تہِ، سیرِ کٲمٕے یوت چھَس پَرٕ۔ تہٕ لہذا چھُس بہٕ گُزٲرِش تۄہہِ سارنٕے حضراتن کران، تہٕ چندن چھُ اَتھٕ ترٛاوُن وٕنکیٚنَس، یِم یِن تۄہہِ تام، دۄنوَے پکناون یہِ دٔج۔ ییٚمِس نہٕ کِہیٖنۍ آسہِ نا، سُہ تہِ ترٛاوِ ژھٔڑٕے اَتھٕ، دٮ۪و اللہ تعالیٰ کَرٮ۪س یِہوٚے قبوٗل۔ تہٕ ییٚمِس آسہِ، آز ہٲیزیو نہٕ کنجوٗسی کینٛہہ، آز چھُ فِکرِ ٲخرت یاد تھٲیِتھ اَتھ ادارس صحیح مدد کرُن انشاءاللہ۔ کٔرِوا مدد کِنہٕ نہ؟ ؤنِو بڑِ انشاءاللہ۔ بلبلو گُل پھالن منٛز، داج لا دل بالن منٛز۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا۔ چھُم نہٕ طاقت نظر شر چھُم دِلس۔ ؤنِو بڑِ، چھُم نہٕ طاقت نظر شر چھُم دِلس۔ واتہٕ کر مرنہٕ برونٛٹھ مدیٖنس منٛز۔ بلبلو گُل پھالن مدیٖنس منٛز۔ داج لا دل بالن مدیٖنس منٛز۔ اللہ صلی اللہ علیک یا وسلم علیک یا۔ کیٛاہ ثنا گارِ نا خدا ونی جل۔ کس کس تمنا سُہ گوٚژھ واتُن روضہ رسولس۔ کس کس تمنا سُہ گوٚژھ وٕچھُن خانہ کعبہ۔ بڑِ ؤنِو، کیٛاہ ثنا گارِ نا خدا ونی جل۔ ادٕ پیار نا ڈیڈِ تل مدیٖنہ۔ ادٕ داج لا دل بالن مدیٖنس منٛز۔ اللہ صلی اللہ علیک یا وسلم علیک یا۔ کٔرِو نا اکھ نظر زِ چشمِ رحمت، کٔرِو نا اکھ نظر زِ چشمِ رحمت، اشک پیچا پالن مدینس منٛز، ادٕ دٲدۍ لدِل بالن منٛز۔ اللہ صلی اللہ علیک یا وسلم علیک یا۔ پایہِ بڑِ سایہِ چون پوشن سدا، پایہِ بڑِ سایہِ چون پوشن سدا، با خدا چھُم مدعا مدینس منٛز، دٲدۍ لدِل بالن منٛز۔ اللہ صلی اللہ علیک یا رسول وسلم علیک یا۔ چھُس گۄناہگار بار چھُم مےٚ بردوش، چھُس گۄناہگار بار چھُم مےٚ بردوش، گوش گُزٲری کرو مدینہ، دٲدۍ لدِل بالن مدینہ۔ اللہ صلی اللہ علیک یا وسلم علیک یا۔ أسۍ کرو تمام وعدٕ یاد یِم پرُس ییٚتہِ ماہِ رمضانس منٛز آسہِ۔ تراویحن منٛز آسن تۄہے سۭتۍ، سحرن آسن تۄہے سۭتۍ آسن، مگر آز آسن مزار کران۔ پنٕنۍ یِم وعدٕ تہِ کرو یاد، تِہنٛدِ خٲطرٕ تہِ کرو کینٛہہ ایصالِ ثواب۔ حدیثن منٛز آو ینتظر، تِم چھِو پرٛاران آسان۔ اہن حظ، کتھ؟ حضور علیہ الصلوۃ والسلام فرموو دعوتاً، تِم چھِ دعایہِ خٲرس پرٛاران۔ سوزہوکھا کینٛہہ تیٚلہِ؟ فرموو ہدیۃ الاحیاء الی الاموات، زِندن ہُنٛد تحفہٕ امواتن کیٛاہ چھُ؟ الاستغفار لهم، تِہنٛدِ خٲطرٕ دعایہِ۔ پٔرِو سٲری مےٚ سۭتۍ افضل ذکر، لا الہ الا اللہ، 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 لا الہ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ تعالی علیہ وسلم۔ اللهم تقبل منا ما قرأنا من هذه الكلمات۔ اے ربا، سٲنِس پرنس اجابت، آز سٲنِس منگنس اجابت۔ ربا، منگان چھِ یس یِم نیک حاجت تس روا، یس یِم نیک مطالب تِمن روا، یس یِم نیک مقاصد تِمن روا۔ بپاس رسول مجتبیٰ علیہ الصلوۃ والسلام۔ ربا، منگان چھی سون آخرت کر جان، ربا، سون عقبیٰ کر جان۔ مولا کریم، بپاس رسول آخر الزمان۔ اے پروردگار، منگان چھی سون دنیا تہِ کر جان۔ ربا، یِم بے روزگار تِمن رُت روزگار، تِمن حلال روزگار عطا۔ اے رب، منگان چھی واریاہ جوانو چھِ پننہِ رنگہٕ سائلین بٔنۍ بٔنۍ سوال دعا کوٚرمُت۔ اے رب، ژٕ چھُکھ علیم بذات الصدور، یس یِم نیک حاجت تس روا، یس یِم نیک مطالب تِمن روا، یس یِم نیک مقاصد تِمن روا۔ اے رب، یہِ گام عبدُل آباد، از بے اولادن صالح اولاد، از بے اولادن صالح اولاد، از بے اولادن صالح اولاد، یِمن سوزمٕتۍ تِمن رُت بہار۔ ربا، نوٚو زِراعت چھُ یِوان وول، نوٚو فصل چھُ یِوان وول۔ اے رب، نٔیِس زِراعتس بٔڑ برکت۔ اے رب، نٔیِس زِراعتس پنٕنۍ حفاظت۔ آے رب، حلال روزی منٛز کر برکت عطا۔ خدا، یہِ گام کرُن عبدالِ آباد۔ خدا، یِم جوان کرُن عبدالِ آباد۔ یِم بزرگن کر زیٖٹھ عمر عطا، عزتٕچ عمر عطا، صحتٕچ عمر عطا۔ ربا، یِم ییٚتٮ۪تھ پنٕنۍ یار دوست دوٗرِ نزدیٖک پٮ۪ٹھ آمٕتۍ، یِم تھاوُکھ بصحت و سلامت۔ یِم سٲنۍ علماء تھاوُکھ بصحت و سلامت۔ ربا، منگان چھِ ییٚمہِ گام کٮ۪ن امواتن مغفرت، یس مول موج درٛامُت تِمن مغفرت، یس بیٚنہِ بٲے درٛٲمٕتۍ تِمن مغفرت، یس حق ہمساے درٛٲمٕتۍ تِمن مغفرت، یِمن ہووُرۍ بچہِ ہش ہیہر درٛٲمٕتۍ تِمن مغفرت۔ ربا، یس یُس دُنیا منٛز درٛامُت با ایمان تِمن مغفرت۔ اللهم اجعل قبورهم روضة من رياض الجنة ولا تجعلها حفرة من حفر النار۔ الہی کرُکھ جنت الفردوس عطا، مولا کرُکھ جنت المأویٰ عطا، بپاسِ رسول تاجدار۔ آے رب، یہِ کینٛژھا مۄنگ تہِ کر عطا۔ ربا، کۭتۍ آسن بیٚنہِ تِم یِم مٲنٛزِ اتھٕ دٲرۍ دٲرۍ آسن۔ آے رب، تِہُنٛد بخت بیدار، سوزُکھ صالح خریدار۔ کۭتۍ نوجوان آسن یِم نکاحن وٲتمٕتۍ آسن، مگر انتظامات آسن نہٕ گژھان۔ آے رب، تِہُنٛد بخت تہِ بیدار۔ آے رب، تِہُنٛد بخت تہِ بیدار۔ آے رب، تِہُنٛد بخت تہِ بیدار۔ یس یِم نیک حاجت تس روا۔ آے رب، یِم دوٗرِ نزدیٖک اسہِ بوزن، یِم سوالِ دعا کرن۔ ربا، ژٕ چھُکھ علیم بذات الصدور۔ مولا کریم، یس یِم نیک حاجت تس روا۔ آے رب، یتھ ادارس ییٚمۍ قدمِ سخنِ گرامی مدد کوٚر، یتھ ادارٕ چلاونس منٛز یِم اسہِ مدد کرن، ربا، منگان چھِ تِہنٛدۍ خانہٕ عبدالِ آباد، تِہُنٛد دیٖن دُنیا عبدالِ آباد۔ مولا کریم، سون منگُن عبدالِ آباد۔ آے رب، یہِ سٲلِم کر قبول بپاسِ رسول مقبول علیہ الصلوۃ والسلام۔ پٔرِو گۄڈٕ بسم اللہ الرحمن الرحیم۔